السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو بیٛاکھ اکھ دردناک واقعہ پیش کٔشیٖرِ اندر دوستو۔ دوستو، یُتھ تۄہہِ یہِ ویٖڈیو کلِپ وٕچھ دوستو، تۄہہِ أچھو کِنۍ پانے اوس دوستو یہِ ویٖڈیو کلِپ وٕچھِتھ دوستو۔ دوستو، تۄہہِ آسیو پتہ کہِ کینٛہہ دۄہ برونٛٹھ گٔے دوستو اکھ واقعہ پیش، اکھ ایکسیڈنٹ دوستو۔ تتھ ایکسیڈنٹ منٛز دوستو کیٛاہ گٔے دوستو؟ تمہِ کھۄتہٕ بدتر دوستو آز چھُ گوٚمُت ایکسیڈنٹ دوستو۔ یِم کہِ بٲے بارٕنۍ زٕ ٲسۍ دوستو، یِم پِتٕر بٲے بارٕنۍ دوستو، یِم ٲسۍ چلاوان بایِک دوستو، یِمن سۭتۍ ییٚلہِ ایکسیڈنٹ گوٚمُت دوستو، تمہِ پتہٕ کیٛاہ چھُ دوستو یِمن سۭتۍ گوٚمُت؟ سُہ ویٖڈیو کلِپ دوستو کرو تۄہہِ أتھی پلے دوستو۔ مگر تمہِ برونٛہہ دوستو اکھ گُزٲرِش چھِ تۄہہِ کران دوستو، تُہۍ چھِو سٲنۍ ویٖڈیو وٕچھان دوستو لاسٹ تام برابر، مگر دوستو لاسٹس چھُ تۄہہِ گژھان سبسکرایب کرُن مٔشتٕے دوستو، اس لیے آز دبٲیزیو گۄڈٕنیتھٕے سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو أسۍ کرو ویٖڈیو کلِپ پلے دوستو، امہِ پتہٕ کرو مُجابس منٛز کتھ أسۍ۔ تہٕ دوستو، تۄہہِ وٕچھِو وۄنۍ یہِ ویٖڈیو کلِپ دوستو، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ سمجھ اَتھ ویٖڈیو کلِپ منٛز دوستو، کیٛاہ وجہ چھُ، کیٛاہ واقعہ چھُ دوستو گوٚمُت۔ دوستو، چھِ وۄنۍ وٕچھان اَتیُک منظر، کیٛاہ چھُ دردناک منظر دوستو اَتیُک۔ أسۍ کرو خۄدایَس دُعا کہِ یِمن کَرِ خۄداے جنتُک فِردوس عطا دوستو۔ مِلو باقٕے ویٖڈیوَس منٛز دوستو، تِژھ کالہِ چھِ اِجازت۔ السلام علیکم۔